فقہا چھِ فتویٰ دِوان، اگر غسل دِیِو، پونٛسہٕ ہیٚیِو، حرام چھُ۔ اگر قبر کھٔنِو، پونٛسہٕ ہیٚیِو، حرام چھُ۔ آ، مقدمٲتی چیٖزن ہیٚکِو تُہۍ پونٛسہٕ ہٮ۪تھ۔ مثلاً، بہٕ درٛاس قبر کھننہِ، مےٚ چھُنہٕ بیلٕے، مےٚ چھُنہٕ ٹۄنٛگرُے، پونٛسہٕ چھِم نہٕ کِہیٖنۍ۔ بہٕ گوس أمِس، ییٚمِس یہِ گُزریومُت، یا فی الحال کوٚرُم قرض، صُبحن دوٚپمَس، ہے، مےٚ حظ پیوٚو ٹۄنٛگُر اَنُن، مےٚ ٲسۍ نہٕ پونٛسہٕ کِہیٖنۍ، مےٚ دِتہٕ، اَتھ چھَنہٕ مسلہٕ کینٛہہ۔ نہ، مےٚ کھٔنی قبر، مےٚ کھٔنی قبر تہٕ قبرِ کھننَس دِ مےٚ 10,000 رۄپیہِ۔ دَپان اوترٕ کووِڈَس منٛز چھُ لَچھ رۄپیہِ تہِ گوٚمُت۔ بیٚیہِ چھِ أسۍ مُسلمان۔ بیٚیہِ چھِ أسۍ مُسلمان۔ دَپان غسل دِنَس ہیٚتِکھ 15,000 رۄپیہِ۔ غسل دِنَس 15,000 رۄپیہِ۔ بیٚیہِ ٲسۍ بولی دِوان۔ خۄدا بہتر زانان کفن کۭتِس آسہِ گوٚمُت۔ نتہٕ چھُنہ، اَسہِ چھُ مسلہٕ، اَسہِ چھُ ییٚمہِ ساتہٕ کٲنٛسہِ گرِ مران چھُ کانٛہہ، أمِس چھُنہٕ بِچارس روزان حساب کِتاب۔ پتہٕ چھُ ہمسایہِ یِوان، دَپان چھِ، "مےٚ چھُ اوٚنمُت کفن، بہٕ اوسُس اوترٕ زیارتس یَکُن، رَٹھ سا، دِس وۄنۍ، ییٚلہِ ژےٚ آسی، پتہٕ دیٖزِ مےٚ۔" کِنہٕ دَپٮ۪س، "گۄڈٕ دِ مےٚ 10,000 رۄپیہِ تہٕ پتہٕ دِمَے کفن۔" یہِ چھُ مُسلمان، یہِ چھُ مُسلمان۔ أسۍ چھِ وٕنکیٚس آرام سان، یعنی یہِ چھُ اَسہِ بنومُت کارٕبار وۄنۍ۔ ہُتہِ ما چھِ پانہٕ تہِ ہٮ۪کو نہٕ کٔرِتھ کِہیٖنۍ، پانہٕ تہِ چھُنہٕ کانٛہہ تِژھ، یہِ چھُ ضروٗری، یِتھ کٔنۍ مےٚ اوٚتام ووٚن، یِم چھِ ضروٗری۔ یعنی اَسہِ گژھِ قبر کھنن وول سماجس منٛز آسُن، اَسہِ گژھِ غسل دِنہٕ وٲلۍ آسٕنۍ۔ گۄڈٕ گژھو أسۍ یہِ سٲری پانے ہیٚچھِنۍ۔ اَسہِ گرِ مَرِ کانٛہہ، أسۍ گژھو پانہٕ آسٕنۍ اَمہِ خٲطرٕ تیار کہِ أسۍ کفن ژَٹو، کفن وَلووس، غسل دِموس، قبرِ ساوون۔ مگر یِم گژھن سماجس منٛز آسٕنۍ ضروٗری بحیثیت مُسلمان۔ ضروٗری۔ تہٕ عٲب چھُ أکِس مُسلمانس اگر سُہ دَپہِ، مےٚ چھُ اَمہِ خٲطرٕ پونٛسہٕ ضروٗرت۔ وۄنۍ چھُ بنیومُت پروفیشن، أڑۍ چھِ، یِمن چھِ وَنٲنی ملہٕ خٲش۔ کیٛازِ ییٚلہِ نہٕ وۄنۍ پانہٕ ؤتھۍ کِہیٖنۍ، وۄنۍ چھُ کٲنٛسہِ دِوان، وۄنۍ دوٚپہَس اَکہِ دۄہ، دوٚپہَس، "ہے، فلاں، وۄنۍ سہلٕے چھُ، دِموے ژےٚ أسۍ موٚزوٗرۍ۔" یِمو بنوو وۄنۍ کار یہِ اَصٕل پٲٹھۍ۔ ییٚلہِ کہِ فُقہا چھِ مُطلق دَپان چھِ، یہِ چھُ حرام، اَصل یہِ چھُ حرام۔ یہِ ہیٚکِو نہٕ تُہۍ رٔٹِتھ، تُہۍ ہیٚکِو نہٕ کٲنٛسہِ غسل دِتھ، پَتہٕ دٔپِس، "مےٚ دِ پونٛسہٕ۔" یہِ چھُ اَصل، تۄہہِ چھو نیت کَرٕنۍ، نیت کَرٕنۍ غسل دِنٕچ قۄربتن، بیٚیہِ چھُو تۄہہِ دُعا پَرُن، "پروردگارا، یہِ چھُ چٲنِس بنٛدٕ سُنٛد بدن، ییٚمہِ سٕنٛدِ بدنہٕ منٛز روح درٛاو۔" تۄہہِ چھُو دُعا أمِس پَرُن، تۄہہِ چھُو أمِس خٲطرٕ استغفار کَرُن۔ تۄہہِ چھُ أمِس خٲطرٕ استغفار کَرُن، نہ یِنہٕ کہِ تُہۍ یِیِو، "وَلہٕ سا ہے، وۄنۍ چھُنہٕ أمِس کٕہٕنۍ، دِ سا مےٚ 10,000، دِ سا مےٚ 15,000۔" یِم چھِ سوشل ریسپانسبلٹیز یِم أسۍ ترٛاوان چھِ۔ أسۍ ہٮ۪کو نہٕ کٕہٕنۍ تہِ سمٲجی، یہِ چھُ سون دیٖن وَنان، ذِمہٕ دٲری والنہٕ خٲطرٕ پونٛسہٕ ہٮ۪تھ۔ ییٚلہِ ذِمہٕ دٲری چھِ، اَسہِ چھِ پونٛسہٕ کَتھ۔ مےٚ کھٔژ پیشن آو میٲنِس نکھن پٮ۪ٹھ کھٔژ، نٮ۪ماز پَرٕنۍ چھِ مےٚ وٲجِب۔ بہٕ وَنہٕ کٲنٛسہِ، گۄڈٕ دِ مےٚ 10 رۄپیہِ، اَدٕ پَرے نٮ۪ماز۔ پَرٕ نہٕ، عذاب چھُ۔ أکِس سماجس منٛز چھِ روزان، سماجس مُتعلق یِم اَسہِ ذِمہٕ دٲری چھِ، اگر نہٕ نکھٕ واجہِ گۄناہ چھُ۔